گژھ کرُس تنہٲیی منٛز آلو۔ دوٚپُس، میانہِ رۄبہٕ، سٲری چھِ شٔنگِتھ، بہٕ گوس بیدار، بہٕ گوس بے قرار۔ رۄبا، رٲژ ہٕنٛز چھِ 3 بجیمژٕ۔ بہٕ گوس بیدار اَمہِ موٗجوٗب، مےٚ چھِ کوٗر بالغ، مےٚ چھِ غُربتہٕ نال وولمُت، مےٚ چھُنہٕ عیالَس اندر پریشٲنیو نال وولمُت۔ عرشہِ والیا، ژٕ تہِ چھُکھ بیدار رۄب۔ رۄبا، بہٕ تہِ بندٕ چھُس بیدار۔ رۄبا، بہٕ کٔمِس وَنہٕ ژےٚ ورٲے؟ مےٚ کُس چھُ ژےٚ ورٲے؟ گژھ وٕچھ چانٮ۪ن مسلن، میانٮ۪ن مسلن کرِ نہٕ حل رب العالمین۔ وۄنۍ گوٚو، اَسہِ کر کوٚر آلو أمِس رب العالمین؟ اَسہِ کر کوٚر أمِس برونٛہہ کَنہِ سرنڈر؟ اَسہِ کَتہِ تُلۍ پنٕنۍ گرٕ بٲژ؟ کُنہِ ساتہٕ روتلہِ پننِس عیالس گژھِ کُنہِ ساتہٕ وَنُن، سٲری چھِ شٔنگِتھ، ؤلِو أسۍ گژھو بیدار۔ ہُشیار چھُ رب العالمین، ؤلِو ترٛاوہوس پنُن مسلہٕ، دپہوس سٲری چھِ شٔنگِتھ۔ رۄبا، ہمساین ونہو پنُن مسلہٕ، خبر یِم ما دِن پام۔ عرشہِ والیا، مےٚ چھِ کوٗر بٔڑ گٔمٕژ، مےٚ چھِ ضروٗرت مدتٕچ۔ بہٕ گژھٕ ہا ٹرسٹس برونٛہہ کَنہِ، خبر کٲلۍ کالہٕ ما دِنن تِم پام۔ عرشہِ والیا، أسۍ گٔے بٲژ بیدار چٲنِس دربارس اندر۔ بہٕ چھُس یہِ پننہِ کورِ ہُنٛد مسلہٕ ہٮ۪تھ آمُت۔ ژٕ وٕچھ چٲنِس مسلس کرِ نا حل پروردگار۔ لیکن آلو چھُ کرُن رۄبس، زارٕ پار چھُ کرُن رب العالمینس، منٛگ منٛگ چھِ کرٕنۍ رۄب۔ بیٛاکھ بچہٕ حظ اوسُس، یہِ اوسُس دۄد چٮ۪وان۔ یہِ چھُ ہٮ۪س، یہِ اوسُس دۄد چٮ۪وان۔ یہِ چھُنس یِمو ظٲلمو دۄد چٮ۪ونہٕ جایہِ چھُنہٕ ہٮ۪س۔ موج چھِ موج آسان، موج چھِ موج آسان۔ أمِس اولاد کیُتھ آسہِ؟ أمِس ییٚلہِ اولاد 50 وُہُر تہِ چھُ آسان، أمِس چھُ تیٚلہِ تہِ باسان دۄد چٮ۪وُن۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس بچہِ چھُنکھ، یہِ لۄکُٹ بچہِ یُس یہِ دۄد اوس چٮ۪وان، ہے ماجہِ حظ ہیٚژاو یہِ سرنڈر کرُن۔ أمۍ حظ ہیٚژاو سرنڈر کرُن، لیکن أمۍ بچن دوٚپُس، موجی، اے موج، یا امہ، ارحمی فإن عذاب الدنیا اہون من عذاب الآخرہ۔ موجی، مہ گژھ کم ہمت۔ موجی، مہ گژھ کم ہمت۔ موجی، کر برداشت۔ یہِ چھُ پٔزۍ پٲٹھۍ زخم۔ یہِ چھُ کرٛیٚہنہٕ باغ۔ موجی، ژٕ کر برداشت۔ یہِ چھُ دُنیٲوی سختی۔ یہِ چھُ دُنیٲوی عذاب۔ ژٕ وٕچھ، اُخروی عذاب نِش دِیہِ اَسہِ نجات پروردگار۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حظ چھِ تِمے ماجہِ پٔتھر۔ یہِ حظ چھُ تِہنٛدِ خٲطرٕ انتظام و انصرام آمُت کرنہٕ۔ یہِ چھُ معراجُک پیغام۔ صدورنا وشفاء صدورنا۔ اللهم انصر الإسلام والمسلمين۔ اللهم انصر الإسلام والمسلمين۔ اللهم اغفر لنا ولوالدينا۔ رب ارحمهما كما ربياني صغيرا۔ رب ارحمهما كما ربياني صغيرا۔ رب ارحمهما كما ربياني صغيرا۔ اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين۔ آمين يا رب۔ پر محمد، سر محمد، کر محمد یاد ژٕے۔ پر محمد، سر محمد، کر محمد یاد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ غم تہٕ ہم ژلنَے ژےٚ سٲری، وٲنٛسہِ وادن ہٕنٛدۍ تمام۔ غم تہٕ خم ژلنَے ژےٚ سٲری وٲنٛسہِ وادن ہٕنٛدۍ تمام۔ نارِ جہنم نِش پگاہ روزکھ گٔژھِتھ آزاد ژٕے۔ نارِ جہنم نِش پگاہ روزکھ گٔژھِتھ آزاد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ یوٚت برکھ ژٕ ساتہٕ ساتے لول تس سردارسٕے۔ یوٚت برکھ ژٕ ساتہٕ ساتے لول تس سردارسٕے۔ بے فکر بے غم ژٕ روزکھ ہر کُنہِ وِزِ شاد ژٕے۔ بے فکر بے غم ژٕ روزکھ ہر کُنہِ وِزِ شاد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ یہِ ژٕ کینٛژھا رُت منٛگکھ صُبحن تہٕ شامن ذاتسٕے۔ یہِ ژٕ کینٛژھا رُت منٛگکھ صُبحن تہٕ شامن ذاتسٕے، تہِ ژےٚ سوزی پانہٕ مولا، رٹ نبی سُنٛد پاد ژٕے۔ تہِ ژےٚ سوزی پانہٕ مولا، رٹ نبی سُنٛد پاد ژٕے۔ قسمِ مولا دۄن جہانن منٛز گژھکھ آباد ژٕے۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ، بیٚیہِ سٕنٛدۍ بیش بہا درود السلام، درود عظمت حضرت رسول کریم صلی اللہ علیہ وسلمس۔ اللہ تعالیٰ چھُ قرآن مجیدس اندر فرماوان، ابراہیم علیہ الصلوۃ والسلامن ووٚن پننِس قومس، انما تعبدون من دون اللہ اوثانا وتخلقون افکا۔ اے میانیو قوم کیو لُکو، یِمن تُہۍ اللہ تعالیٰ ہس ورٲے عبادت چھِو کران، ناد چھِو لایان، ان الذین تعبدون من دون اللہ لا یملکون لکم رزقا، یِمن چھُنہٕ کُنہِ چیٖزُک اختیار، نہ ہیٚکن یِم رزق دِتھ، نہ ہیٚکن یِم عزت دِتھ، نہ ہیٚکن یِم پریشٲنی کھٲسِتھ، نہ ہیٚکن یِم مشکل کشا ٲسِتھ، نہ ہیٚکن یِم فریادس واتن وٲلۍ ٲسِتھ۔ فابتغوا عند اللہ رزقا، لہذا منٛگِو رزق رب العالمینس۔ رزق دِنہٕ وول چھُ رب، یٲری کرن وول چھُ رب، مشکل کشا چھُ رب، فریادس واتن وول چھُ رب۔ واعبدوہ، أمۍ سٕے رب سٕنٛز کٔرِو عبادت۔ یِہوٚے چھُ رزق دِنہٕ وول، أمۍ سٕنٛزٕے کٔرِو عبادت۔ واشکروا لہ، أمِس رب سُنٛد کٔرِو شُکر بجا، أمِس رب سٕنٛدۍ بٔنِو شُکر گُزار۔ رزق دِنہٕ وول تہِ یِہوٚے، عبادتُک حقدار تہِ یِہوٚے، شُکُر تہِ أنِو بجا أنٛدی دربار۔ کیازِ الیہ ترجعون، واپس تہِ چھُ گژھُن أمۍ سٕے کُن۔ یہِ چھُ پننِس قومس واز پران، واز و نصیحت کران حضرت ابراہیم علیہ الصلوۃ والسلام۔ أسۍ سٲری چھِ زانان، صحابۃ الکبار ٲسۍ، تِم ٲسۍ پیغامٕکۍ متمنی، تِم ٲسۍ وٕچھان پیغام کیٛاہ چھُ، تِم ٲسۍ پیغامس انتظار کران، تِم ٲسۍ پیغامس لول بران، تِم ٲسۍ پیغامس پٮ۪ٹھ عمل پیرا سپدان۔ صحابۃ الکبار ٲسۍ حساس، تِم ٲسۍ چالاک۔ ییٚلہِ تکلیفس شدت گٔے، ییٚلہِ تکلیف کوٚرُن زیادٕ حضرت رسول کریم صلی اللہ علیہ وسلم، صحابۃ الکبار گٔے جمع۔ امہِ پتہٕ کٔرۍ یِمو کینٛہہ سوال حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ اکھ سوال اوس، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، وٕچھِو سیرت صحابہ کیٛاہ چھُ ہیٚچھناوان اَسہِ، وٕچھِو پیغام کیٛاہ چھُ۔ صحابۃ الکبارن اوس ایمان اتھ چیٖزس پٮ۪ٹھ کہِ دُنیا چھُ ترٛاوُن حضرت رسول کریم صلی اللہ علیہ وسلم۔ صحابۃ الکبارو ییٚلہِ وٕچھ تکلیفس اندر چھِ شدت، امہِ پتہٕ کٔرۍ یِمو کینٛہہ سوال۔ اتھ اندر اوس اکھ سوال یہِ تہِ، ییٚلہِ حض تُہۍ ییٚمہِ دُنیا نیٖرِو، اسہِ ؤنۍتو غسل کُس دیٖوٕ یا رسول اللہ صلی اللہ علیہ وسلم؟ جواب فرمووُکھ، رجال من اہل بیتی الادنیٰ فالادنیٰ۔ اے میانیو یارو، مےٚ پرژھن والیو، ییٚلہِ بہٕ دُنیا منٛز نیرٕ، مےٚ دِن غسل پنٕنۍ، مےٚ دِن غسل پنٕنۍ۔ امی چھِ أسۍ ونان، مٲلِس شوٗبہِ غسل دِنہٕ خٲطرٕ اولادٕے، کورِ شوٗبہِ غسل دِنہٕ خٲطرٕ پنٕنۍ کوٗر۔ کوٗشِش چھِ کرٕنۍ، ہیٚچھُن چھُ، پانے چھُ دیُن۔ اتھ چھُنہٕ غٲسلس پرارُن، نہ سُہ چھُ گوٚمُت فلٲنۍ جاے، گنٹہٕ لگٮ۪س، نہ۔ افضل چھُ، بہتر گوٚو، یہِ گوٚژھ پننُے آسُن۔ یِہوٚے سوال پرُژھ صحابۃ الکبارو حضرت رسول کریم صلی اللہ علیہ وسلم، ژےٚ کُس حض دِیہِ غسل؟ فرمونکھ، مےٚ دِن غسل پنٕنۍ۔ امہِ پتہٕ کوٚر صحابو بیٛاکھ سوال، کفنس اندر کیٛاہ دِمو یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، فی ثیابی ہذہ و ان شئتم فی ثیاب مصر او حلۃ یمنیہ۔ اے میانیو یارو، اے میانیو یارو، مےٚ دیٖزیو غسل یِمنٕے کپڑن اندر، یِم کپڑٕ لٲگِتھ چھِ حضرت رحمتن للعالمین صلی اللہ علیہ وسلمس۔ میون کفن چھُ یِہوٚے، یُس زیبِ تن چھُ لباس رسول اکرم صلی اللہ علیہ وسلمس۔ اے میانیو یارو، اے سوال کرن والیو، اگر طاقت گژھِ، اگر طاقت گژھِوٕ، یمنٕچ کپڑ ژادرا، مصرٕچ کپڑ ژادرا ترٲیزیو پٮ۪ٹھٕ جسمِ مبارکس حضرت رسول کریم صلی اللہ علیہ وسلمس۔ یہِ چھُ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلم۔ میانیو یارو، اگر طاقت گژھِوٕ، اگر طاقت گژھِوٕ، اکھ گٔے مےٚ یِم کپڑ زیبِ تن چھِ یِمنٕے اندر، یِہوٚے کفن، اگر طاقت گژھِوٕ۔ امہِ پتہٕ کوٚر صحابۃ الکبارو سوال، نہ حض نماز کُس پرنایہِ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمونکھ، میانیو یارو، ؤلِو بوٗزِو، اذا انتم غسلتمونی وکفنتمونی فضعونی علی سریری ہذا علی شفیر قبری۔ اے میانیو یارو، ییٚلہِ غسل دِیِو رسول کریمس صلی اللہ علیہ وسلمس، ییٚلہِ کفنہٕ ؤلِو رسول کریمس صلی اللہ علیہ وسلمس، امہِ پتہٕ تھٲیزیو میون جسم مبارک چارپایہِ پٮ۪ٹھ۔ یہِ چھُ صحابن واز پران، نصیحت کران۔ حضرت رسول کریم صلی اللہ علیہ وسلم، اے میانیو یارو، علی سریری ہذا علی شفیر قبری، امہِ پتہٕ تھٲیزیو میون یہِ جسم مبارک چارپایہِ پٮ۪ٹھ قبرِ نزدیک۔ یہِ چھُ فرماوان محمد عربی صلی اللہ علیہ وسلم، میانیو یارو، غسل دِزِہُم، کفنہٕ ؤلزِہُم۔ یہِ چھُ واریاہن مسٲیلن حل۔ یعنی دُنیا چھُ ترٛاوُن، مےٚ دیٖزیو سرٛان، غسل دیٖزیوم، کفنہٕ ؤلزیوم، امہِ پتہٕ تھٲیزیو میون یہِ جسم مبارک چارپایہِ پٮ۪ٹھ، یہِ چارپاے تُلزیو، یہِ تھٲیزیو قبرِ نزدیٖک۔ یہِ تھٲیزیو قبرِ نزدیٖک۔ یہِ چھُ وعظ و نصیحت کران حضرت رسول کریم صلی اللہ علیہ وسلم۔ ثم خرجوا عنی ساعة۔ اے میانیو یارو، ییٚلہِ میون یہِ جسم مبارک قبرِ نزدیٖک تھٲیِو، امہِ پتہٕ نیٖرزیو پانہٕ نٮ۪بر۔ امہِ پتہٕ نیٖرزیو پانہٕ نٮ۪بر۔ فإن أول من يصلي علي جبريل۔ ییٚلہِ تُہۍ نٮ۪بر نیٖرِو، گۄڈٕ یی نٮ۪ماز پرنہٕ خٲطرٕ جبریل امین علیہ الصلوۃ والسلام۔ امہِ پتہٕ ثم میکائیل ثم ملک الموت۔ امہِ پتہٕ یی حضرت میکائیل، امہِ پتہٕ یی ملک الموت علیہ الصلوۃ والسلام، ومعه جنود من الملائکہ۔ تِمن آسن واریاہ ملک سۭتۍ۔ میانیو یارو، میون یہِ جسم مبارک، یہِ تھٲیزیو چارپایہِ پٮ۪ٹھ، قبرِ نزدیٖک تھٲیزیو، پانہٕ نیٖرزیو نٮ۪بر، پانہٕ نیٖرزیو نٮ۪بر، حجرٕ کٔرزیو خٲلی۔ گۄڈٕ یی جبریل امین علیہ الصلوۃ والسلام، پتہٕ یی میکائیل، پتہٕ یی ملک الموت، تِمن سۭتۍ آسن واریاہ ملک۔ امہِ پتہٕ فرماوان رسول اللہ صلی اللہ علیہ وسلم، ثم دخلوا علی افواجا افواجا۔ میانیو یارو، امہِ پتہٕ ییٖزیو تُہۍ جماعت در جماعت، یعنی بٔڑِس تعدادس اندر ییٖزیو نہٕ۔ حجرٕکۍ حالات یِم سٲری مدِ نظر حضرت رسول اکرم صلی اللہ علیہ وسلمس، فصلوا علی وسلموا تسلیما۔ درود پٔرزیو رسول کریمس صلی اللہ علیہ وسلمس، ولیبدأ بالصلاة علی رجال۔ امہِ پتہٕ یِن میانہِ گرِکۍ مرد، یِم نزدیٖک آسن، گۄڈٕ یِن تِم، من اہل بیتی، پتہٕ ثم نساؤہم ثم انتم۔ امہِ پتہٕ یِن گرٕ واجنہِ، گرٕ بٲژ، مستورات، پتہٕ ییٖزیو تُہۍ۔ یہِ چھُ رسول کریم صلی اللہ علیہ وسلم نصیحت کران۔ یُس چیٖز اہم چھُ آسان، تتھ چھِ وضاحت آسان۔ مثلاً، تُہۍ وٕچھِو، أسۍ چھِ مُسلمان، ماہِ رمضان دران، لیکن ییٚلہِ ماہِ رمضانُک ٲخری عشرٕ چھُ آسان، اتھ متعلق چھُ حدیثس اندر واضح، واضح چھُ حدیثس اندر، ییٚلہِ ہسا ماہِ رمضانُک ٲخری عشرٕ اوس یِوان، کمر بستہٕ ٲسۍ آسان، ہوٚل ٲسۍ گنڈان حضرت رسول کریم صلی اللہ علیہ وسلم۔ کمہِ خٲطرٕ؟ عبادت خٲطرٕ۔ کیازِ حدیث چھُ واضح، من قام لیلۃ القدر ایمانا و احتسابا غفر لہ ما تقدم من ذنبہ۔ یہِ چھُ واضح۔ لیکن یُس یہِ شبِ معراج، اتھ پٮ۪ٹھ چھُنہٕ کٲنٛسہِ اختلاف کہِ معراج کیٛاہ کوٚر نہٕ رسول کریمن صلی اللہ علیہ وسلمن۔ ییٚمِس اتھ پٮ۪ٹھ شک آسہِ، سُہ مۄکلیو، تٔمِس چھُنہٕ ایٖمانٕے، سُہ گوٚو اسلام نِش نٮ۪بر۔ معراج کوٚر، بروح جسم حضرت رسول کریمن صلی اللہ علیہ وسلم۔ لیکن کر کوٚرُکھ؟ ڈیٹ چھُنہٕ مقرر، اتھ پٮ۪ٹھ چھُ اختلاف۔ اور وۄنۍ چھُ اَسہِ وٕچھُن معراج پٮ۪ٹھ کیٛاہ اوٚن حضرت رسول کریمن صلی اللہ علیہ وسلم۔ اَسہِ پرٛژھِ نہٕ ڈیٹس متعلق پروردگار کینٛہہ، اَسہِ پرٛژھِ پیغامس متعلق۔ اَسہِ چھُ پیغامس لول برُن، اَسہِ چھُ پیغام اپناوُن، اَسہِ چھُ پیغامس اندر خٲر، تٲریٖخس اندر چھُنہٕ خٲر اَسہِ۔ اَسہِ کیٛاہ تٲریٖخس کرُن؟ کر کوٚرُکھ؟ اَسہِ چھُ وٕچھُن اوٚنُکھ کیٛاہ سانہِ خٲطرٕ، پیغام کیٛاہ چھُ معراجُک۔ تی چھُ اصلی وٕچھُن، تی چھُ زانُن، تی چھُ ہیٚچھُن کیٛاہ ہٮ۪تھ آو حضرت رسول کریم صلی اللہ علیہ وسلم۔ تۄہہِ آسِوٕ بوٗزمُت، مشہوٗر حدیث مبارک چھُ، راوی چھُ ابن مسعود رضی اللہ تعالیٰ عنہ، فرماوان، فرمو رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، أوتي رسول الله ثلاثا۔ اے میانیو اُمتیو، ؤلِو بہٕ وَنو مےٚ کیٛاہ اوٚن معراج پٮ۪ٹھ پننہِ اُمت خٲطرٕ۔ یہِ چھُ فرماوان رسول اللہ صلی اللہ علیہ وسلم، اے میانیو اُمتیو، ؤلِو بہٕ وَنہو مےٚ کیٛاہ اوٚن تۄہہِ خٲطرٕ معراج پٮ۪ٹھ ڈٲلۍ۔ اور گۄڈٕنیُک چیٖز فرمو رحمتاً للعالمین صلی اللہ علیہ وسلمن، أوتي الصلوات الخمس۔ اے میانیو اُمتیو، مےٚ اوٚن معراج پٮ۪ٹھ تُہنٛدِ خٲطرٕ پانٛژھ نماز۔ گوٚو معراجٕچ ڈٲلۍ چھِ نماز، معراجُک پیغام چھُ نماز۔ یہِ چھِ وقتس پٮ۪ٹھ پرٕنۍ، یہِ چھِ تِتھ کٔنۍ پرٕنۍ یِتھ کٔنۍ ہٲو تہٕ بٲو حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور امی چھُ حدیث مبارکس اندر آمُت، وفرض علي 50 صلاة في كل يوم وليلة۔ اصل چھُ معراج پٮ۪ٹھ 50 نماز آمٕژ۔ بہٕ آس 50 نماز ہٮ۪تھ، لیکن ملاقات گوٚو موسیٰ علیہ الصلوۃ والسلامس۔ کیٛاہ حض ہٮ۪تھ آکھ اُمت خٲطرٕ؟ 50 نماز۔ اُمت حض چھُے گوٚب، یہِ حض گژھِ اُمتس گوٚب۔ تِم نہ حض کرن یہِ بار برداشت، تِم نہ حض وُترن، یعنی واپس چھُ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ اُمتٕچ فکر کۭژاہ چھِ حضرت نبی اکرم صلی اللہ علیہ وسلم اُمت خٲطرٕ واپس گژھان۔ اور امہِ پتہٕ چھُ أکِس پھیرس پٮ۪ٹھ، أکِس چکرس پٮ۪ٹھ تخفیف پانٛژھ نماز گژھان۔ اور یہِ چھُ تۄہہِ بوٗزمُت، امہِ پتہٕ چھُ فاینل گژھان پانٛژن پٮ۪ٹھ۔ لیکن وننہٕ آو حضرت رسول کریم صلی اللہ علیہ وسلمس، يا محمد إن لهن خمس صلوات كل يوم وليلة، لكل صلاة عشر، فذلك 50 صلاة۔ اے محمد صلی اللہ علیہ وسلم، وۄنۍ چھِ چٲنِس اُمتس صرف پانٛژھ نماز پرنہِ۔ وۄنۍ چھے اُمتس پانٛژھ نماز پرنہِ۔ فذلك 50 صلاة، لیکن اجر لیکھکھ 50 نمازن ہُنٛد یا رسول اللہ۔ یہِ چھُ تحفے معراج۔ نماز نہٕ سنان کینٛہہ، ناٹہِ پھٔلِس سنان۔ نماز نہٕ سنان کینٛہہ، بدعاتن دِوان زور، خرافاتن دِوان زور۔ تہِ کران یہِ نہٕ نٲزِل گوٚمُت۔ رسول کریم صلی اللہ علیہ وسلمو اوٚن گۄڈٕنیُک چیٖز، سُہ گوٚو نماز۔ اور فرمووُکھ، اُمتیو، نماز چھِ پانٛژھ پرنہِ، لیکن 50 ہُنٛد اجر چھُ لیکھان نامہ اعمالس رب العالمین۔ یہِ چھا لۄکُٹ تحفہٕ؟ یہِ چھا لۄکُٹ انعام؟ اور دوٚیِم چیٖز فرمو رسول اللہ صلی اللہ علیہ وسلمو، وأوتي خواتيم سورة البقرة۔ یعنی معراجُک تحفہٕ یُس چھُ، تِم چھِ سورہ بقرٕکۍ ٲخری آیات۔ یتھ متعلق فرمو رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ تُہۍ شامن آرام ٲسِو تراوان، یِم ٲسۍزیو پران، یِم کلمات، یِم الفاظ، قرآنِ مجیدٕکۍ یِم آیہِ ٲسۍزیو دۄہراوان۔ سورہ بقرٕکۍ ٲخری آیات، للہ ما فی السماوات و ما فی الارض وان تبدوا ما فی انفسکم او تخفوہ یحاسبکم بہ اللہ فیغفر لمن یشاء و یعذب من یشاء واللہ علی کل شیء قدیر۔ آمن الرسول تا آخر۔ فرمووُکھ، یہِ ٲسۍزیو پران، ییٚلہِ شامن بسترس اندر ٲسِو اژان۔ کیازِ یہِ چھُ معراجٕچ ڈٲلۍ حضرت رسول کریمو صلی اللہ علیہ وسلمو أنمٕژ۔ اور بیاکھ چیٖز فرمووُکھ، وغفر لمن لم یشرک باللہ من امتہ شیئا المقحمات۔ بیاکھ ڈٲلۍ چھِ معراجٕچ، چٲنِس اُمتس کر مغفرت یا رسول اللہ صلی اللہ علیہ وسلم، سوائے نہٕ تِمن یِم شرک کرن۔ یعنی مشرکن ورٲے حض کرے بہٕ چٲنِس اُمتس مغفرت یا رسول اللہ صلی اللہ علیہ وسلم۔ اور بیاکھ تحفہٕ چھُ معراجُک، بیاکھ تحفہٕ چھُ معراجُک۔ مسلم کہِ حوالہٕ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمن، یہِ چھُ معراجُک تحفہٕ۔ فرموو، ومن ہم بحسنة فلم یعملها کتبت له حسنة۔ نمازِ سۭتۍ سۭتۍ معراجُک تحفہٕ کرن بیان حضرت رسول کریم صلی اللہ علیہ وسلم۔ مےٚ ووٚن معراج پٮ۪ٹھ، مےٚ دیُت معراج پٮ۪ٹھ اُمت خٲطرٕ تحفہٕ رب العالمینن۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یِم ہا چٲنۍ اُمتی نیکی ہُنٛد کرِ نہٕ ارادٕ۔ معراجُک تحفہٕ۔ یِم ہا چٲنۍ اُمتی نیکی ہُنٛد کرِ نہٕ ارادٕ، پتہٕ ہیٚکن نہٕ انجام دِتھ یا رسول اللہ صلی اللہ علیہ وسلم، تِہنٛدِس نامہ اعمالس یی اکھ نیکی درج کرنہٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم ہا چٲنۍ اُمتی نیکی ہُنٛد ارادٕ کرن، معنی گوٚو کانٛہہ کرِ ارادٕ، الارم تہِ تھووُن، سٲری وسٲیِل کٔرِن استعمال، صُبحن پٔر نماز باجماعت، ہیوٚک نہٕ گٔژھِتھ، ہیوٚک نہٕ یِم سٲری وسٲیِل برآمد أنِتھ، یِم گٔے نہٕ کارآمد۔ أمۍ ہیٚچ نہٕ نماز باجماعت پٔرِتھ، أمۍ چھِ نیت گٔنٛڈمٕژ، أمۍ چھُ ارادٕ کوٚرمُت، أمِس چھُ مستحکم ارادٕ، بہٕ پرٕ صُبحن باجماعت نماز۔ یا رسول اللہ صلی اللہ علیہ وسلم، اُمتس چٲنِس انعام، چٲنِس اُمتس اعزاز، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یِم حض کرن نیکی ہُنٛد ارادٕ۔ کانٛہہ کرن ارادٕ، بہٕ گژھٕ جمعہ پرنہِ، بہٕ خرچاو تتہِ، لیکن ییٚلہِ جمعہُک دۄہ یِوان، أمِس نہٕ وسٲیِل پٲدٕ گژھان، أمِس مسٲیِل گیراو کران۔ لیکن أمِس چھُ ارادٕ آسان، اگر رۄبن یوٚژھ، یتھ جمعہس پٮ۪ٹھ خرچاو بہٕ 1000 رۄپیہِ رۄبہٕ سٕنٛدِ رضا خٲطرٕ، لیکن وسٲیِل چھِ گیراو کران، مسٲیِل چھِ گیراو کران، أمِس چھِنہٕ تِم ذٔریعہٕ آمدنی ہٮ۪کان فراہم سپدِتھ، یہِ چھُنہٕ ہٮ۪کان خرچٲیِتھ۔ لیکن فرموو رسول کریم صلی اللہ علیہ وسلم، مےٚ چھُ یہِ معراجُک تحفہٕ دیُتمُت رۄبن۔ ییٚلہِ ہا چٲنۍ یِم اُمتی ارادٕ چھِ نیکی ہُنٛد کران، یِمن ہا چھُ صرف اَمی ساتہٕ نامہ اعمالس نیکی کران درج یا رسول اللہ۔ یعنی یِم چھِ صرف ارادٕ کران۔ اور فرموو، فَإِنْ عَمِلَهَا كُتِبَتْ لَهُ عَشْرًا۔ اگر وۄنۍ یہِ کٲم انجام دِژٕکھ، اگر یہِ کٲم عملہِ اندر أنِکھ، تیٚلہِ چھُکھ 10 گنہٕ اجر دِوان حضرت رب العالمین۔ یعنی ارادس پٮ۪ٹھ چھُ اکھ نیکی، کٲم کٔرٕن نہٕ، ارادٕ اوسُس مستحکم، یِہوٚے چھُ معراجُک تحفہٕ۔ وۄنۍ اگر یہِ کٲم کٔرٕن، تیٚلہِ چھُس 10 گنہٕ ثواب لیکھان نامہ اعمالس ذات ذوالجلال حضرت اللہ جل شانہ۔ ومن هم بسيئة فلم يعملها لم تكتب شيئا۔ اگر کانٛہہ شخص گۄنہُک چھُ ارادٕ کران، تٔمِس چھُنہٕ یِوان لیکھنہٕ۔ اگر کانٛہہ شخص گۄنہُک چھُ کران ارادٕ، تٔمِس چھُنہٕ یِوان لیکھنہٕ۔ فإن عملها كتبت سيئة واحدة۔ أمِس چھُ یِوان تَمہِ ساتہٕ لیکھنہٕ، ییٚلہِ یہِ گۄناہ چھُ کران، بیٚیہِ چھُس یِوان تیُتُے لیکھنہٕ یوٗت کرِ۔ کوتاہ چھُ محبت اَسہِ سۭتۍ رب العالمین۔ یا رسول اللہ صلی اللہ علیہ وسلم، چٲنۍ اُمتن کوٚر نیک کامہِ ہُنٛد ارادٕ، أمِس چھُ نامہ اعمالس درج گژھان، أمۍ کوٚر ارادٕ گۄناہ کرنُک۔ رۄبُس چھُ ونان ملکن، یِن لیکھِوس، یِن لیکھِوس، توٚتام لیکھزِہوس نہٕ یوٚتام یہِ گۄناہ کرِ۔ وۄنۍ ییٚلہِ یہِ گۄناہ کرِ تہِ، تیُتُے لیکھزِہوس یوٗت یہِ گۄناہ کرِ۔ لیکن نیکی چھُ آمُت فرماونہٕ حضرت رسول کریم صلی اللہ علیہ وسلمس، ییٚلہِ حض چون یہِ بندٕ اُمتی نیکی چھُ انجام دِوان، أمِس حض چھُس بہٕ 10 گُن لیکھان ثواب یا رسول اللہ صلی اللہ علیہ وسلم۔ معراج چھُ توحیدُک پیغام۔ معراج چھُ توحیدُک پیغام۔ کیازِ تۄہہِ چھُو بوٗزمُت معراج کِس موقعس پٮ۪ٹھ، معراج چھُنہٕ واللہ یُس أسۍ دپان نہ حض ناٹہٕ کھٮ۪مو، جشن مناوو، فلٲنۍ چیٖز، فستٲنۍ چیٖز، نہ۔ معراج چھُ توحیدُک ناو۔ کیازِ رسول کریم صلی اللہ علیہ وسلمن ییٚلہِ معراج کوٚر، معراج کِس موقعس پٮ۪ٹھ کوٚر تِمو یہِ محسوٗس، اکھ مُشُک کوٚر تِمو محسوٗس، اور جبریل علیہ السلامس کوٚرُکھ سوال، اے جبریل علیہ الصلوۃ والسلام، یہِ مُشُک یُس مےٚ محسوٗس کوٚر، اتھ ؤنۍ تو مےٚ امِچ ہسٹری کیٛاہ چھِ؟ یہِ مُشُک کیٛاہ چھُ؟ باخبر کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ جبریل امین علیہ الصلوۃ والسلام لوٚگُس وننہِ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، یُس تۄہہِ یہِ مُشُک محسوٗس کوٚروٕ، ؤلِو بہٕ ونو امِچ ہسٹری کیٛاہ چھِ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ مُشُک حض چھُ، یہِ حض چھِ سۄ اُمتٕچ کوٗر، یۄس کوٗر فرعون سٕنٛزِ کورِ کنگے ٲس والان۔ یہِ حض چھِ سۄ اُمتٕچ کوٗر، یۄس فرعون سٕنٛزِ کورِ کنگے ٲس والان۔ کنگے والان والان پیٚیہِ أمِس کنگے ؤسۍ۔ أمۍ پوٚر بسم اللہ۔ فرعون سٕنٛز کوٗر لٔجِس وننہِ، رۄب چھُ صرف میون مول۔ لیکن یہِ اُمتٕچ کوٗر لٔجِس وننہِ، گوٚبرو غلط فہمی چھے، گوٚبرو غلط فہمی چھے۔ میون تہٕ چٲنِس مٲلۍ سُنٛد رۄب چھُ حضرت رب العالمین۔ معراجُک پیغام۔ لیکن ییٚلہِ فرعون سٕنٛزِ کورِ یہِ بوٗز، یہِ آیہِ مٲلِس نِش، دوٚپنَس، ابا، نہ ژٕ کتہِ چھُکھ رۄبٕے ہوت؟ ژےٚ چھے انکار کران سۄ کوٗر یۄس سٲنِس گرس اندر۔ تٔمے ووٚن مےٚ، چون مول چھُنہٕ رۄب۔ تٔمۍ دوٚپ، رۄب چھُ رب العالمین۔ چٲنِس مٲلۍ سُنٛد رۄب تہِ میون رۄب تہِ چھُ حضرت رب العالمین۔ یہِ کوٗر آیہِ اننہٕ۔ أمِس لوٚگ فرعون وننہِ، ژےٚ ؤنۍتھا یِم کلام؟ دوٚپنَس، اوا، یِم کٔرۍ مےٚ یِم کلام۔ دوٚپنَس، ژےٚ دِیی فرعون سزا۔ امہِ پتہٕ آیہِ دیگ اننہٕ۔ اتھ دیگس اندر آو آب گرماونہٕ، تیٖل گرماونہٕ۔ لیکن یہِ اُمتٕچ کوٗر چھِ فرعونس سوال کران، اکھ احسان کٔرۍ زِ مےٚ پٮ۪ٹھ، کیازِ بہٕ چھَس بچہٕ واجِنۍ، مےٚ چھِ اولاد دِتمٕتۍ رب العالمیٖنن، ژٕ گالہکھ یِم سٲری میٲنۍ اولاد مےٚ برونٛہہ کن، لیکن یِم سارے اَڈجہِ کٔرۍ زِ أکسٕے قبرِ اندر جمع۔ فرعونن دوٚپُس، چٲنۍ چھِ اَسہِ کینٛہہ احسان، پرواے چھُنہٕ کِہیٖنۍ۔ اور امہِ پتہٕ چھُ یِوان، یہِ اُمتٕچ کوٗر چھِ یِوان، أمۍ سُنٛد اکھ اولاد چھُ یِوان تُلنہٕ، یہِ چھُ یِوان ترٛاونہٕ اتھ دیگہِ اندر، أمِس چھُنہٕ کِہیٖنۍ روزان، صرف أڈجہِ۔ اکھ گوٚو واز پرُن، بیٛاکھ گوٚو موج چھِ پننیو چشمو وٕچھان پننِس اولاد سُنٛد حال۔ ییٚمہِ اسلام خٲطرٕ، ییٚمہِ توحیٖد خٲطرٕ، تُہۍ وٕچھِو کۭژاہ قۄربٲنی چھِ یِمو دِژمٕژ۔ مُسلمانو، یہِ چھَنہٕ یِموٕے یوت دِژمٕژ۔ ییٚلہِ تُہۍ سیٖرتِ صحابہ پٔرِو، سیٖرتس اندر چھِ اکھ خاتوٗن گُزریمٕژ، ییٚمِس ناو اوس حضرت زنیرہ رضی اللہ تعالیٰ عنہا۔ یہِ تہِ ٲس واریاہ غریٖب، یہِ ٲس واریاہ غریٖب، یہِ ٲس مکہ کٮ۪ن رئیسن بانہٕ چھلان۔ لیکن أمۍ کوٚر اعلان، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ییٚلہِ اعلان کوٚر حضرت زنیرہ رضی اللہ تعالیٰ عنہا، خطباتِ اسلامس اندر چھُ، أمۍ ییٚلہِ اعلان کوٚر، ابو جہلن بوٗز، ابو جہلن أنۍ یہِ خاتوٗن، اَسہِ چھُ ہتک گژھان، اَسہِ چھُ مُشکِل گژھان۔ دَپان، نہ حظ، مےٚ تھایاو ریش، مےٚ کھالیو گۄڈٕ ہیوٚر یزار، مےٚ چھُ باسان زُوَس خط۔ لیکن تُہۍ وٕچھِو اسلٲمی سیرت، اسلٲمی کردار کیٛاہ چھُ۔ حضرت زنیرہ رضی اللہ تعالیٰ عنہا، حتیٰ کہ یہِ چھِ عمر رسیٖد خاتوٗن، ییٚلہِ ابو جہلن بوٗز تہٕ أنِن پننِس دربارس اندر بُلٲیِتھ، اے زنیرہ، اے زنیرہ، ژٕ چھکھ پانہٕ غریٖب، ژٕ چھکھ غریٖب، ییٚمۍ سٕنٛز دعوت قبوٗل کٔرٕتھ سُہ تہِ چھُے غریٖب۔ ییٚمِس پتہٕ پتہٕ چھکھ پکان خٲطرٕ گٔیکھ تیار، سُہ تہِ چھُے غریٖب۔ نہ ہیٚکی زیٚٹھ مہیا کٔرِتھ، نہ ہیٚکی میٚٹ مہیا کٔرِتھ۔ اے زنیرہ، اگر اسہِ پتہٕ پتہٕ پککھ، مکان تہِ دِمہوے بنٲیِتھ۔ اے زنیرہ، عٲشہٕ عشرت زندگی کرکھ بسر، اگر انکار کرکھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زنیرہ رضی اللہ تعالیٰ عنہا۔ ییٚتہِ چھُ انسان 500 پٮ۪ٹھ بے ایمان گژھان۔ ییٚلہِ 10,000 چھِس دِوان، یہِ چھُ اسلامس چھُٹی کران۔ یہِ چھُ دپان، وۄنۍ چھُنہٕ اسلامس اندر خٲر، نعوذ باللہ۔ وۄنۍ گوس بہٕ فلٲنۍ فکرِ سۭتۍ، وۄنۍ گوس بہٕ فلٲنۍ فکرِ سۭتۍ۔ تِمو وٲجِم کوٗر نکھٕ، تِمو دیُتُم نیٚچوِس مدد، تِمو دیُتُم نیٚچوِس دُکان ترٲوِتھ، تِمو دیُتُم نیٚچوِس گٲڑۍ أنِتھ۔ یہِ چھُ أتھۍ بُنیادس پٮ۪ٹھ اسلامس چھُٹی کران۔ زنیرہ، زنیرہ، کٔمِس پتہٕ پتہٕ گٔیکھ دیوان؟ یہِ چھُے پانہٕ غریٖب، أمِس نے پانس زٔٹ برابر، أمِس نے پانس میٚٹ برابر، ییٚمِس نے پانس چھُ مکان برابر، یہِ کیٛاہ سۄچھ کرِ؟ زنیرہ، اگر اسہِ سۭتۍ یِکھ نا، شٲہی کرناوہوتھ۔ لیکن یہِ ٲس غریٖب، یہِ ٲس عمر رسیٖد خاتوٗن۔ اور کھۄر ٹھِکرٲیِتھ ووٚنُن ابو جہلس، ابو جہلو، مےٚ کیٛاہ کرُن چٲنِس مکانس؟ مےٚ کیٛاہ کرُن چٲنِس دُکانس؟ مےٚ کیٛاہ کرُن چٲنِس عٲش عشرتس؟ مےٚ حظ چھُے سکوٗن یِوان، مےٚ حظ لوٚبُے اطمینان، ییٚلہِ بہٕ پتہٕ پتہٕ چھَس پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ نہ حظ چھُس یہِ غریٖبی ژینان۔ مےٚ ہا وُچھ سکوٗن، مےٚ ہا چھُ آرام، مےٚ ہا چھُ عزت۔ ییٚلہِ مےٚ اعلان کوٚر، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ زنیرہ، ژٕ چھکھ بہادر، ژےٚ چھِ ایمٲنی جذبات مستحکم۔ مےٚ دِژٕے ژےٚ آفر، بہٕ چھُسی ونان شٲہی کرناوہوتھ، ژٕ نَے چھکھ ماننہٕ خٲطرٕ تیارٕے گژھان۔ أمۍ أنۍ پنٕنۍ تِم ظٲلِم افواج، دوٚپنکھ، ؤلِو أمِس دِمو سزا، أمِس دِمو سزا۔ سزا کیٛاہ اوس؟ نار آو اننہٕ، اتھ نارس اندر آے سلیہِ تژراونہٕ، سیٖکھ تژراونہٕ۔ امہِ پتہٕ ییٚلہِ یِم گرم گٔے، یِم گرم سیٖکھ آیہِ تُلنہٕ، امہِ پتہٕ چھِ یِوان یِم تراونہٕ زنیرہ رضی اللہ تعالیٰ عنہ سٕنٛزن چشمن، اور امہِ پتہٕ چھِ أمِس یِم چشمہٕ بے نوٗر گژھان، أمِس چھُ یِمن چشمن گاشٕے گژھان۔ امہِ پتہٕ لوٚگُس ابو جہل وننہِ، زنیرہ، وٕچھ سا لاتس کوتاہ چھُ طاقت، وٕچھ سا مناتس کوتاہ چھُ طاقت۔ حضرت زنیرہ چھِ یِم پننہِ بے نوٗر چشمہٕ آسمانس کُن تُلان۔ اے ابو جہلا، یہِ طاقت ہا چھُ صرف میٲنِس رب العالمینس۔ یتھ اسلامس چھُ لول بوٚرمُت۔ اسلامُک یُس یہِ بہار چھُ وٕچھان، توحیٖد چھُ وٕچھان، تِم ٲسۍ نہٕ ناٹہِ پھٔلِس پٮ۪ٹھ اختلاف کران۔ تِم ٲسۍ وٕچھان پیغام کیٛاہ چھُ، تِم ٲسۍ وٕچھان سیرت کیٛاہ چھُ، تِم ٲسۍ وٕچھان کیٛاہ ہٮ۪تھ آو محمد عربی صلی اللہ علیہ وسلم۔ غرض، رسول کریم صلی اللہ علیہ وسلم جبریل علیہ الصلوۃ والسلامس نش معلوم کران، جبریل علیہ الصلوۃ والسلام، یہِ مُشُک کوٚرُم محسوٗس، یہِ مُشُک کیُتھ؟ دوٚپُن، یہِ حظ اُمتٕچ کوٗر، یہِ حظ ٲس کنگے والان فرعون سٕنٛز کورِ، أمِس حظ پیٚیہِ کنگے ؤسۍ، أمِس ژوٚل نیٖرِتھ بسم اللہ، أمۍ حظ ہیوٚتُے رۄب سُنٛد ناو، یا رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ کَمہِ ساتہٕ چھُ رۄب پٮ۪وان یاد؟ اَسہِ کَمہِ ساتہٕ چھِ أمِس رۄبَس آلو کران؟ گژھ کرُس آلو روت، گژھ کرُس تنہٲیی منٛز آلو۔ دَپُس، میانہِ رۄبہٕ، سٲری چھِ شٔنگِتھ، بہٕ گوس بیدار، بہٕ گوس بے قرار۔ رۄبا، رٲژ ہٕنٛز چھِ 3 بجیمژٕ۔ بہٕ گوس بیدار امہِ موٗجوٗب، مےٚ چھِ کوٗر بالغ، مےٚ چھِ غُربت نال وولمُت، مےٚ چھُم عیالس اندر پریشٲنیو نال وولمُت۔ عرش والیا، ژٕ تہِ چھُکھ بیدار رۄب۔ رۄبا، بہٕ تہِ بندٕ چھُس بیدار۔ رۄبا، بہٕ کٔمِس وَنہٕ ژےٚ ورٲے؟ مےٚ کُس چھُ ژےٚ ورٲے؟ گژھ وٕچھ چانٮ۪ن مسلن، میانٮ۪ن مسلن کرِ نہٕ حل رب العالمین۔ گوٚو، اَسہِ کر کوٚر آلو أمِس رب العالمین؟ اَسہِ کر کوٚر أمِس برونٛہہ کَنہِ سرنڈر؟ اَسہِ کَتہِ تُلۍ پنٕنۍ گرٕ بٲژ؟ کُنہِ ساتہٕ روتلہِ پننِس عیالس گژھِ کُنہِ ساتہٕ وَنُن، سٲری چھِ شۄنٛگِتھ، ؤلِو أسۍ گژھو بیدار۔ ہُشیار چھُ رب العالمین، ؤلِو ترٛاوہوس پنُن مسلہٕ، دپہوس سٲری چھِ شۄنٛگِتھ۔ رۄبا، ہمساین ونہو پنُن مسلہٕ، خبر یِم ما دِن پام۔ عرش والیا، مےٚ چھِ کوٗر بٔڑ گٔمٕژ، مےٚ چھِ ضروٗرت مدتٕچ، بہٕ گژھٕ ہا ٹرسٹس برونٛہہ کَنہِ، خبر کٲلۍ کالہٕ ما دِنن تِم پام۔ عرش والیا، أسۍ گٔے بٲژ بیدار چٲنِس دربارس اندر، بہٕ چھُس یہِ پننہِ کورِ ہُنٛد مسلہٕ ہٮ۪تھ آمُت۔ ژٕ وٕچھ چٲنِس مسلس کرِ نا حل پروردگار۔ لیکن آلو چھُ کرُن رۄبس، زارٕ پار چھُ کرُن رب العالمینس، منٛگ منٛگ چھِ کرٕنۍ رۄب سٕنٛدِ دربار۔ فرماوان حضرت رسول کریم صلی اللہ علیہ وسلمس جبریل امین علیہ الصلوۃ والسلام، یا رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ حض چھِ أمِس اُمت چہِ کورِ بچہِ آسان۔ گۄڈٕنیُک بچہِ ییٚلہِ تُلُکھ، سُہ ترٛووُکھ اَتھ کڑایہِ اندر۔ أمِس نہ حض روٗد کِہیٖنۍ یا رسول اللہ۔ أڈجن ہُنٛد ڈانٛچہٕ روٗد، ماز پیوٚو ؤسۍ۔ موج چھِ وٕچھان، موج حض چھے پننیو چشمو وٕچھان۔ امہِ پتہٕ تُلہِ حض بیٛاکھ بچہِ، أمۍ سُنٛد حال تہِ حض یی۔ امہِ پتہٕ تُلہِ حض بیٛاکھ بچہِ یا رسول اللہ صلی اللہ علیہ وسلم، أمۍ سُنٛد حال تہِ یی۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، بیٛاکھ بچہِ حض اوسُس، یہِ اوسُس دۄد چٮ۪وان۔ یہِ چھُونہٕ ہٮ۪س، یہِ اوسُس دۄد چٮ۪وان۔ یہِ چھُونَس یِمو ظٲلمو، دۄد چٮ۪ونہٕ جایہِ چھُونہٕ ہٮ۪س۔ موج چھِ موج آسان، موج چھِ موج آسان۔ أمِس اولاد کیُتھ آسہِ؟ أمِس ییٚلہِ اولاد 50 وُہُر تہِ چھُ آسان، أمِس چھُ تیٚلہِ تہِ باسان دۄد چٮ۪وُن۔ یا رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ أمِس بچہِ چھُونُکھ، یہِ لۄکُٹ بچہِ چھُ دۄد اوس چٮ۪وان۔ ہے ماجہِ حض ہیٚژاو یہِ سرنڈر کرُن۔ أمۍ حض ہیٚژاو سرنڈر کرُن، لیکن أمۍ بچن دوٚپُس، موجی، اے موج، یا امہ، ارحمی فإن عذاب الدنیا اہون من عذاب الآخرہ۔ موجی، مہ گژھ کم ہمت۔ موجی، مہ گژھ کم ہمت۔ موجی، کر برداشت۔ یہِ چھُ پٔزۍ پٲٹھۍ زخم۔ یہِ چھُ کرٛیٚہن واز۔ موجی، ژٕ کر برداشت۔ یہِ چھُ دُنیٲوی سختی۔ یہِ چھُ دُنیٲوی عذاب۔ ژٕ وٕچھ، اُخروی عذاب نِش دِیہِ اَسہِ نجات پروردگار۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض چھِ تِمے ماجہِ پٔتھٕر۔ یہِ حض چھُ تِہنٛدِ خٲطرٕ انتظام و انصرام آمُت کرنہٕ۔ یہِ چھُ معراجُک پیغام۔ اور مسلمانو، اختتامس پٮ۪ٹھ، اور معراج چھُ رسول کریم صلی اللہ علیہ وسلم۔ یِمو وُچھ اکھ قوم اکھ، یِمے وُچھ نبی کریم صلی اللہ علیہ وسلمو، یِمن وُچھکھ ترامو نم لٲگِتھ، یِمے وُچھکھ یِمو نمو سۭتۍ پنُن ماز نوچان پننیو سیٖنو پٮ۪ٹھ، پننیو بُتھیو پٮ۪ٹھ۔ جبریل علیہ الصلوۃ والسلام، یِم کم؟ ہؤلاء الذین یأکلون لحوم الناس ویقعون فی اعراضہم۔ یِم حض گٔے تِم عظمت والہِ پیغمبر صلی اللہ علیہ وسلم۔ یِمن اوس نہٕ دُنیاہس اندر غٲبت غٲبت باسان کینٛہہ۔ یِمن اوس نہٕ باسان مسلمان بے عزت کرُن بے عزت کینٛہہ۔ یِمن اوسُے مزٕ یِوان ییٚلہِ یِم کٲنٛسہِ ہٕنٛدِس عزتس سۭتۍ ٲسۍ کھِلواڑ کران، ییٚلہِ یِم کٲنٛسہِ ہٕنٛدِس عزتس ٲسۍ گِنٛدان، ییٚلہِ یِم کٲنٛسہِ ہٕنٛدِس عزتس پٮ۪ٹھ حملہٕ ٲسۍ کران۔ یہِ حض چھُے تِمنٕے سزا یا رسول اللہ صلی اللہ علیہ وسلم، یِم نہٕ روئے زمینس پٮ۪ٹھ عزت ٲسۍ وٕچھان بیٚیہِ سٕنٛدِس، یِم بیٚیہِ سٕنٛدِس عزتس سۭتۍ کھلواڑ ٲسۍ کران، یِم بیٚیہِ سٕنٛدِس عزتس ٲسۍ حملہٕ کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ اور معراج کِسٕے موقعس پٮ۪ٹھ آو ہاونہٕ رسول کریمس صلی اللہ علیہ وسلمس، فرماوان، مےٚ آیہِ اکھ جماعت ہاونہٕ، یِمن ٲسۍ یِوان وُٹھ ژٹنہٕ، ٲس ژٹنہٕ نارٕچو کنچیو سۭتۍ۔ یِم نہ حض چھِ داستان کینٛہہ، یہِ چھُ معراج پٮ۪ٹھ اوٚنمُت حضرت رسول کریم صلی اللہ علیہ وسلم۔ مےٚ وُچھ اکھ جماعتھا، یِمنٕے وُچھُم سزا، یِمنٕے وُچھُم وُٹھ یِوان ژٹنہٕ نارٕچو کنچیو سۭتۍ۔ جبریل علیہ الصلوۃ والسلامس پرٛژھُم، جبریل، یِم کٕم بدقسمت؟ واپس آو وننہٕ، "هؤلاء خطباء من أمتك"، یِم حض گٔے چانہِ اُمتٕکۍ واز خان یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ واز خان، یِم چھِ اُمتٕکۍ واز خان۔ یِم لُکن ٲسۍ ونان، "يأمرون الناس بالبر وينسون أنفسهم"۔ یِم ٲسۍ لُکن خٲرٕچ دعوت دِوان، وۄنۍ گوٚو پانس اوسُکھ نہٕ ہٹہِ بۄن وسان کینٛہہ۔ یِم ٲسۍ لُکن ونان، یتھ چیٖزس اندر اوس خٲر، لیکن پانہٕ ٲسۍ نہٕ اپناونہٕ خٲطرٕ تیار گژھان۔ یِم حض چھِ چانہِ اُمتٕکۍ واز خان یا رسول اللہ صلی اللہ علیہ وسلم۔ غرض معراج پٮ۪ٹھ چھُ یہِ پیغام ہٮ۪تھ آمٕتۍ۔ تۄہہِ چھُ بوٗزمُت، معراج چھُ حق، معراج چھُ برحق، اتھ کرِ نہٕ کانٛہہ انکار۔ یہِ اوس زمینی سفر، یہِ اوس آسمٲنی سفر، اتھ چھُنہٕ انکارٕچ گُنجٲیش کینٛہہ۔ ییٚمۍ اتھ انکار کوٚر، سُہ چھُ پننِس ایمانس سودا کران، سُہ چھُ پننِس ایمانس نۄقصان کران۔ لیکن معراجُک تٲریخ کیٛاہ چھُ، اتھ پٮ۪ٹھ چھُ اختلاف۔ لیکن معراج پٮ۪ٹھ اوٚن کیٛاہ رسول کریمن صلی اللہ علیہ وسلمن، اتھ پٮ۪ٹھ چھُنہٕ اختلاف کینٛہہ۔ اللہ تعالیٰ ہس منٛگو، رۄبہ، یہِ معراج پٮ۪ٹھ اوٚن حضرت رسول اکرمن صلی اللہ علیہ وسلمن، اسہِ تتھ پٮ۪ٹھ عمل کرنُک توفیق، اسہِ عملاونُک توفیق، اسہِ اپناونُک توفیق۔ سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم، سٲنۍ حاجات کر روا۔